The biographical man of this century is Sheikh ul Islam, Professor Dr. Muhammad Tahir Mutahar. See? Ems first year as much dasgir vani peer chi hui kya? Ems first year as much dasgir vani bhuji peer. Allahu Akbar. يُدْلِلُهُ فَلَا هَادِيَ لَهُ وَنَشْهَدُ أَنْ لَا إِلَهَ إِلَّا اللَّهُ وَحْدَهُ لَا شِرِيكَ لَهُ وَنَشْهَدُ أَنَّ سَيِّدَنَا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا أما بعد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد أستعيذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم إن هذا القرآن يهدي للتي هي أقوم وَيُبَشِّرُ الْمُؤْمِنِينَ الَّذِينَ يَعْمَلُونَ الصَّالِحَاتِ أَنَّ لَهُمْ أَجْرًا كَبِيرًا وَأَنَّ الَّذِينَ لَا يُؤْمِنُونَ بِالْآخِرَةِ أَعْتَدْنَا لَهُمْ عَذَابًا أَلِيمًا ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا صدق الله العلي العظيم عن عمر بن الخطاب رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم إن الله يرفع بهذا الكتاب أقواما ويدع به آخرين رواه المسلم أطر الله مرقده صدق رسوله النبي الكريم الأمين ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين پتیم تریو پات کن بریم تریو بروٹ کن زمان حالش کریو کتھا اللہم سیدنا محمد وعلا آل سیدنا محمد وصحابہ بیکر عرض پتم تریو پات کن بہم تریو بروٹ کن ونکن کی وقت کریو کات اللہم ملٹ عرض پتم تریو پات کن بہم تریو بروٹ کن وقت کریو کات پریزنٹ کریو کات اللہم سیدنا محمد وعلا آل سیدنا محمد وصحابہ
کلام حظ بہ سلام پران یم اور یور وچان یہ گو گستاخ رسول یہ گو نبی سند بیاد یمس تہ گستاخ ون تم سند گستخی گڑ تعین کر کس گستخی کر تھی کرتی سلام الصلاة والسلام عليك يا رسول الله امہ وز دشن وچن کھوور وچن کیمراہس کن وچن یہ بے ادبی بہ پر کلام مشن سمجھ یوان تہ کمچ تھکاوٹ رات دہل رات شامس آز دہل تر ٹائم گو مے بت کھین سی تر ٹائم جوان چھس لیکن تل تر اللہ پاک سند توفیق ست مکمل کوشش تہ تین پیغام وات لیکن بڑی حیرت ہوتی ہے آپ لوگوں پر کہ مجلس مز حاضر گزت پتہ مجلس مز نہ ذہن تو دل تون حاضر یہ زیادہ امس انسان سند خطر نقصان بہ پر کلام ان زمت کنو شیت تو سترہس من ناو محمد احسن محمد احسن اوسمت ان ناو بیاکھ احسن اس دم احسن اہندس ناوس ست یہ تخلص شاعرس تخلص ات پہ یہ درگاہ اپار کن ذکری کس محمد مزراب تو زنو نا بڑی حیرت ہوتی ہے مجھے آپ پر محمد مزراب اپار کن بسان یمس پال پور بڈگام جنابی غلام قادر شاہ اس فقیر یہ کس آ اس غلام محمد امس ناؤ غلام محمد مزراب امس تخلص آو وی سمجھ ہاں تھی ثوپ کر اتھے پہ امس ناؤ محمد احسن تو بیاکھ احسن کیا چھس تخلص پانچن منٹن من یہ کلام پرن لول سان درگاہ کس سایس تل ونکس چھنا یہ پہ درگاہ اکہ دل سان گھ پر ذہن گھ تون حاضر
اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. زنزالت أند بوك مشيكون زنزالت أند بوك مشيكون ين آت قد زل نهنون شاب نظمون دو غزلون
آخری شعر امی کلامک احسن کس کرنا می عرض ہے احسن کٹھ گور کیا نات لکھس احسن کٹھ گور کیا نات لکھس نامِ محمد لل نور بس نامِ محمد بس نامِ محمد لل نور بس نامِ محمد لل نور زنزا اند پک مشکون زنزا اند پک آؤت عالم گہن ین آؤت کٹ ظلم ین آؤت کٹ ظلم بیاد بین دین موفی مستحقن دین موفی لغزشن دین موفی غلطین دین موفی خطان دین موفی اس کرن افو امت مسلمہ اس کرن افو اللهم الہمنا رشدا وعیدنا من شرور انفسنا اللهم اهدنا وسددنا اللهم اغفر لنا واختر لنا آمین وصلی اللہ تعالی علی خیر خلقی محمد وعلی آلہ واصحابہ اجمعین یہ ٹائم اسی گھر یوتا لیٹ چھ گومت تھی کرم عرض رات اس اسی بیان اسلام آباد ٹاؤنس منز پشور تت کر میں تقریباً تر ساڑھ تر گھنٹہ بیان قرآن مجید اس متعلق آپ میں سے کئی جوانوں نے سنا ہوگا یس تم بیانک مزید حص رود تت بیان آز کرو اس مکمل انشاء اللہ تش سمجھ جوان دیکھو جوانوں ٹھیک شو تجھو اعتقاد کوئی شک نہیں ہے ٹھیک شو تجھو ونا اش حضور علیہ الصلوۃ والسلام سے محبت ٹھیک شو کوئی شک چھنا تجھو میلاد النبی منعقد کرا مناوا ٹھیک شو غلط چھ کے تجھو استان گھسان صحیح چھا ٹھیک چھو غلط چھن یہ تن شریعت کن حدودن اندر اندر آس ٹھیک چھا تُو چھو بزرگن نش متن نش فقیرن نش درویشن نش ٹھیک چھو ناراض گزیون دین چھے یوں تھی جواب دیو میں دین چھے یوں تھی اک مثال دیم بتائی اکی مثال یہ چھا ممکن یہ منو قرآن زا اتس کیا تلی ایک عاشق رسیت آپ فیصلہ کیجئے پلیز انہیں کات کریو تو شو ڈیبیٹ کرا تو کم سچویٹ کرد دکانس پر کت کرنا سیت موکی گا اسمیتی تو کم سچویٹ کرد سوشل میڈیا پر کلک نہ تلنا سیت موفی دیزوں میں
تُہۍ کَمہِ سۭتۍ چھُو ییٚتہِ کٔرِتھ ؤرۍ یَس منٛز اَکہِ لَٹہِ مِلاد مَناونہٕ سۭتۍ کَلو کَتھ کٔرِو پانٛژَن وقتَن مَسجِدِ خٲلی کٔہٕنٛزٕ غلط ما چھُس وَنان مَسجِد منٛز آسہِ نہٕ اِمام صٲب کُنہِ ساتہٕ حٲضِر کیٚنٛہہ مجبوٗری کٲم آسٮ۪س 10 نفر چھِ مسجِد منٛز آسان کٕہٕنۍ چھُنہٕ ہٮ۪کان اِمامت کٔرِتھ نٮ۪مازٮ۪س 2 رکعت یا 3 رکعت یا 4 رکعت پَرنٲوِتھ یوٗت بے خبر کُس دِنہٕ نِش اَتھ مجھے بتایے دیکھو نا آپ میرے بھائی ہو تۄہہِ چھُو مےٚ سۭتۍ کٲم مےٚ چھُو تۄہہِ سۭتۍ کٲم یاد تھٲیزیو یُس لٔڑکہٕ اَسہِ نِش ژَلہِ تہِ نا آج کَل پَرسو آیے گا یہِ چھُسو بہٕ کُنہِ بُنیادَس پٮ۪ٹھ وَنان بُنیادَس پٮ۪ٹھ ناراض گٔژھۍزیو نہٕ ناراض گٔژھۍزیو نہٕ آپ مےٚ سے یہاں سے لے کر وہاں تک ایک جوان بھی ایسا نہیں ہے جس نے ابھی سنا ہو اعتقاد کس کو کہتے ہیں ناراض گٔژھۍزیو نہٕ آپ کو پتہ نہیں ہے تۄہہِ چھُ پَتہ میلاد مَنو ختمہِ شریٖف پوٚر اَستان گٔے بَس یہِ چھُ اعتقاد یہِ غلط ہے بھایہِ اعتقاد چھُ کانٛہہ ہاوان تُہۍ چھُوا ییٚتہِ تُہۍ کیٛاہ چھُو کَران تُہۍ چھُو تبصُرٕ کَران نیرِ وٕنۍ ہُہ لٔڑکہٕ نٮ۪بر ہے أمۍ کیٛاہ پوٚر بایا ژٕ وَن أمۍ کیٛاہ پوٚر ژٕ وَن ژےٚ کیٛاہ پوٚر ژٕ وَن اَدٕ حظ مےٚ پوٚر نہٕ کِہیٖنۍ ژٕ چھُکھ بوزان پھلٲنۍ صٲبُن واز تٔتھۍ پٮ۪ٹھ کَر عمل ژےٚ کیٛاہ کوٚرُتھ بہٕ مہٕ حظ غلط وَنان جوانو تۄہہِ چھا تَوجوٗ وٕچھو سا گُستٲخی دیٖزیو معٲفی بیریش کَم جوان ناراض گٔژھۍزیو نہٕ گُستٲخی معاف اَستانَن پٮ۪ٹھ بے پردگی تہٕ بے شرمی ہُنٛد اِظہار کٔہٕنٛز کورِ کَران تَلہٕ کَتھ کٔرِو یہی تو بتانا چاہتا ہوں آپ کو سمجھانا چاہتا ہوں سکھانا چاہتا ہوں پڑھانا چاہتا ہوں کہ اَسہِ کۭژاہ چھِ اِصلٲحِچ بیٚیہِ نہٕ أکسٕے قدمَس پٮ۪ٹھ پرٛٮ۪تھ قدمَس پٮ۪ٹھ دیکھو نا مےٚ کوٚر تۄہہِ پانَے یورَے عرض بہٕ حظ چھُس راتہٕ پٮ۪ٹھ فاقٕے فاقٕے مطلب گوٚو بَتہٕ کھیوٚو نہٕ کیٚنٛہہ یوٗت سفر کٔرِتھ آے ذہن کوتاہ آوُر آسہِ 2 ہَتَن لٔڑکَن سۭتۍ کوٚر تقریٖباً مُلاقات 2 جایَن گٔے تعزیتَس مغرب پوٚر مےٚ ییٚتہِ کَمرَس منٛز شالمور تُہۍ چھُوا ییٚتہِ یِژھ تھکاوَٹ ٲسِتھ بہٕ مِمبَرَس کھَسُن تۄہہِ گوٚژھ نہٕ فٲیدٕ یُن کیٚنٛہہ گوٚژھوٗ نا یُن وٕچھو ہِشی کَتھا میون یوٚت یِنَس اگر نہٕ تۄہہِ فٲیدٕ آو بِلکُل کَتھ کٔرِو کانٛہہ کَتھا گٔژھ تۄہہِ یَتھ تُہۍ تھپھ کٔرِو یَتھ تُہۍ تھپھ کٔرِو مےٚ کٔرِو تۄہہِ عرض اگر یَتھ یَتھ کالنی منٛز أسۍ وٕنکٮ۪س چھِ یہِ چھِ یِوان حبکَس سۭتۍ حبک شان پورہ یَتھ کالنی منٛز أکِس وٕنکٮ۪س چھِ 30 چوٗلہٕ آسنہٕ ییٚتہِ 40 چھا أسۍ تھاوو 100 قریٖب ناراض گٔژھۍزیو نہٕ 100 چوٗلو منٛز آسن 2 یا 3 اگر أسۍ یِم صُبحٲے تِلاوت آسن کَران بہٕ ما غلط وَنان دیکھو مےٚ چھُ حضوٗرَن سۭتۍ محبت یہِ محبت گوٚژھ مےٚ حضوٗرَن ہُنٛد دۄہَس 2 لَٹہِ قۄران پھِرناوناوُن کیٛازِ اَتھ منٛز چھِنہٕ تِمَے کلمات یِم نبی پاکَن ہِنٛدۍ دَہانہِ مُبارک منٛز درٛاے تُہۍ چھُوا ییٚتہِ یِم تہِ لٔڑکہٕ چھِو نہ ڈِبیٹ کَران بیٚیہِ چھُو پَتہٕ کومٮ۪نٛٹ کَران بیٚیہِ چھُو تبصُرٕ کَران دھوکھَس منٛز چھُو بخۄدا چھُو دھوکھَس منٛز
مے ون رات صوفی بزرگ نٹ شلس من کلام کر سمجھ آو تو یم تھپ کر تم مے ون رات سش صوبن ون عشق دریاوس کوتا شور سوئی بوزی اس گچھ تو بتس مصر ات پہ کرو غور دن ہا سچ کرالو پن پان سنبھال ہا سچ کرالو پن پان سنبھال باون گچیو سہل وچو بہ دم تین اخت لگو بکار تہ مشکلات تھی کس دورا تھی گا پیرس تی کت گا تھی مولوی وجہ آز بنو پریت کم مولوی پیر پان تن سہ پیر مگر تہ پیر بنو نارض گئی زون تھی دوی خر حض دوی خر دوی خر حض دوی خر دوی خر حض دوی خر ناراض گئی زی اگر ژٕ پن رات کیُت بے وضو بہٕ چھُسے ونان بے وضو وتھکھ بے وضو بیٚہکھ پانٛژن منٹن بے وضوٕے ونکھ تٔمِس مٲلِکس تہٕ خٲلِکس دپس بے کمزور چھُس میانہِ خۄدایس ژٕ چھُکھ مےٚ خٲلِق مٲلِک رحمان تہٕ رحیٖم مےٚ کر حل پتہٕ وٕچھ مولوی سُنٛد تٲویٖز کرِ اصل کِنہٕ پنُن دُعا کرِ اصل ییٚتہِ چھُو مےٚ چھُو نہٕ تۄہہِ مولوی صٲبس نِش دوٗر کرٕنۍ مےٚ چھُو تۄہہِ ملس نِش دوٗر کرٕنۍ تۄہہِ چھا کتھ سمجھ یِوان تھاو نظر ژٕ وَنکھ مےٚ دعا کر ونکھا تُہۍ جوان چھُو تیٖژ قدٕر کران اَسہِ مےٚ سمجھتا ہوں مےٚ جانتا ہوں مےٚ محسوٗس کرتا ہوں تُہۍ چھِو دَپان پھٹ گژھِ أمۍ سُنٛد دُعا قبوٗل اگر اکھ کرور رۄپیہِ مولوی حظ دِکھ نہ پرٛٮ۪تھ دۄہ مولوی دٔپِتھ چھُسے بہٕ مَلہٕ وَنان اکھ کرور دِ حظ پرٛٮ۪تھ دۄہ تیٚلہِ تہِ کَری نہٕ دِل دُعا کینٛہہ دگہِ سان چھَنہٕ کَتھٕے وۄنۍ اگر دِل تہِ کَری دُعا دگہِ سان کَری نہٕ کینٛہہ مگر اگر ژٕ پانہٕ کَرکھ نہ پانَس دُعا جوانو پوٚز ؤنۍ زیو یہِ غلطی چھا تۄہہِ منٛز دعا کرُن چھُوا تۄہہِ ترٛوومُت تُہۍ مہٕ دٔپِو أسۍ چھِ گۄناہگار سون کَتہِ مانہِ چونٕے مانی امام احمد رضا حنفی قادری رحمہ اللہ چھِ لیچھمٕژ جامعہ الاحادیث تتھ منٛز چھُ مےٚ حدیث پوٚرمُت حدیثُک مفہوم چھُ فرماوان جنابِ رسول اللہ ییٚلہِ کامل مومن پاک باز متقی پارسا فرما بردار مُتی مُتبے چھُ دعا کران خۄداے چھُ فرماوان جبریل امیٖنس أمِس مہٕ دِ دانہِ أمِس مہٕ دِ دانہِ أمِس مہٕ دِ دانہِ خۄدایا کیٛازِ فرماوان أمۍ سٕنٛز آواز چھِ مےٚ پسنٛد لگان أمِس دِ منٛگنَے أمۍ سُنٛد یہِ منٛگُن تھاو بہٕ جمع کٔرِتھ تَمے ییٚلہِ دعا کَرَن وول قیامتُک دۄہ جمع گژھِ کھڑا گژھِ ییٚلہِ أمِس دۄیہِ خٲرَن ہُنٛد اَجر یی تَتہِ دِنہٕ یعنی أمِس زَن آسہِ نیٚچوِس تکلیٖف أمۍ آسہِ موٚنٛگمُت دوست راتَس نیٚچوِ سٕنٛدِ خٲطرٕ شِفا تٔمِس آسہِ نہٕ شِفا بَنیومُت کینٛہہ یہِ آسہِ گوٚمُت نووُز بِللہ نو مید نہ نو مید چھُنہٕ گژھُن کینٛہہ ییٚلہِ یہِ قیامتُک دۄہ کھڑا گژھِ پَتہٕ وٕچھ پَنٕنٮ۪ن دۄیہِ خٲرَن ہُنٛد اَجر
یہ دپہ تتہ خدایا یم دعا تت کرے تم قبول وائے تم کیاز گئے قبول تمن ہن اجر تی کیاز ملے ہن یتی گۄڈنِچ کَتھ چونٛکہِ مےٚ اوس نہٕ پَتہ بہٕ کَرٕ یہِ کَتھ تۄہہِ سۭتۍ گۄڈنِچ کَتھ تۄہہِ جوانَن تۄہہِ پنٛنٮ۪ن لۄکٹٮ۪ن بایَن تۄہہِ جِگر گوشَن مٲلِس ٲسِو نہٕ تی ٹٲٹھ ییٖتِو اَسہِ قادرِیَس چھُو تہِ پِرٛژھِو کٲنٛسہِ مَردِ حَقَس تہِ پِرٛژھِو کٲنٛسہِ مَردِ حَقَس ناراض گٔژھِو نہٕ جب جوان آتے ہیں نا میرے پاس وۄنۍ وَننہٕ بہٕ یہِ چھُ گژھان سِرَس وۄتھان پَردٕ کَتھ بوٗزِو یہِ کَتھ بوٗزوٕ تۄہہِ یہِ غلطی چھِ تۄہہِ منٛز ٲسمٕژ پانہٕ دُعا کَران دُہُک تعلُق کٔرِو قٲیِم کَتھ سۭتۍ خۄدایَس سۭتۍ دُہُک تعلُق دۄن ژۄن حدیٖثَن ہُنٛد رَلٲیِتھ مفہوٗم کَرٕ بہٕ تۄہہِ عرض یہِ چھُ تِبیان القرآنَس منٛز مےٚ گۄڈنٮ۪تھ پوٚرمُت پَتہٕ پوٚر مےٚ بے شُمار مقاماتَن پٮ۪ٹھ گۄڈنٮ۪تھ چھُ مےٚ یہِ تِبیان القرآنَس منٛز پوٚرمُت أتھۍ منٛز پیوٚم یاد نٔے چھوڑو یُس اِنسان دعا کَرِ یا میلہِ أمِس تہِ گوٚو قبوٗل اگر نہٕ تہِ میلہِ یے مۄنٛگ تیٚلہِ بَنیٚس اَمہِ دُعا بدلہٕ گۄناہَس مغفرت تیٚلہِ تہِ کیٛاہ گوٚو قبوٗل اگر نہٕ تہِ میلیوس یہِ مۄنٛگُن اگر نہٕ گۄناہَس تہِ مغفرت میلیوس تیٚلہِ تہِ آسہِ أمِس یِوان وول مُصیٖبت اَمہِ دُعا بدلہٕ تَلیٚس سُہ مُصیٖبت تیٚلہِ تہِ کیٛاہ گوٚو اگر نہٕ تہِ میلیوس یہِ مۄنٛگُن اگر نہٕ گۄناہَس مغفرت تہِ بَنیوس اگر نہٕ مُصیٖبت یِمَن وول تہِ تُلُس تیٚلہِ تہِ چھُس خۄداے اَمہِ دۄہ خٲرُک اَجر تھاوان جمع کٔرِتھ ٹیکیج قیامت ؤدیَس دٔپِو بہر صوٗرت چھُ دُعا گژھان سِواے نہٕ زٕ دُعا کٔژ یہِ تہِ چھُ حدیٖث کُے مفہوٗم نمبر اکھ قطع رحمی رِشتہٕ ژَٹنُک دُعا چھُنہٕ قبوٗل گژھان نمبر زٕ گۄنہُک دُعا کَمیُک اور ترٛیٚیِم بوٗزِو بیٚیِس حدیٖثَس منٛز مُسلِمُک اَرمایِن نَوِیَس منٛز تہِ رِیاض الصالحیٖنَس منٛز تہِ مُسلِمَس منٛز تہِ ترٛیٚیِم ییٚمِس جِسم آسہِ بَنیومُت حرام غذا سۭتۍ تٔمۍ سُنٛد دُعا تہِ چھُنہٕ قبوٗل گژھان کینٛہہ یاد رکھیے گا أمۍ سُنٛد جِسم آسہِ بَنیومُت حرام غذا سۭتۍ تٔمۍ سُنٛد دُعا گژھِ نہٕ قبوٗل کینٛہہ تھوٚو وَ یاد دُہُک تعلُق کٔرِو قٲیِم کَتھ سۭتۍ تہٕ یِیِو اورٕ واپَس بہٕ اوسُس تۄہہِ عرض کَران ہر رنٛگَس منٛز چھِ أسۍ دیٖن نِشہِ دوٗر میون مِشَن میٲنۍ فِکِر ٹھیٖک چھا یہِ کیٛاہ چھُ یہِ چھُ یُتُے ہے زبٲنۍ مہٕ وَن مےٚ بیٚیہِ سُہ حیات تیُتھ بَن تیُتھ یِمن چشمن منٛز تھوٚو تیُتھ حیا تِژھ شرم تِژھ پٲکی یہِ دِل تھوٚو تیُتھ پاک کِردار رفتار گُفتار زبان کھولکھ تہٕ پَزر کَنو بوزکھ تہٕ پَزر جٲیزی یوت ناجٲیز نہٕ حلالٕے یوت حرام نہٕ چشمو وٕچھکھ تہٕ حلال جٲیزی یوت ناجٲیز تہٕ حرام نہٕ قدم تُلکھ تہٕ جٲیزَس کُن حلالَس کُن اَتھٕ تُلکھ تہٕ رٕژرَس کُن پَکَکھ تہٕ رٕژرَس کُن ییٚلہِ ژٕ سَرتا پا سُنت کِس رنٛگَس منٛز قُرآن کِس رنٛگَس منٛز حدیٖث کِس رنٛگَس منٛز
نبی سندس کردار کس رنگس مز رنگ نہیں ہے. تجھے پھر کہنا نہیں ہے مصطفیٰ حیات ہے, کہنا نہیں ہے لوگوں جلالو, کہنا نہیں ہے پھر مصطفیٰ کو دیکھنا ہے. تۄہہِ ما کھٔژ نِندٕر؟ اوکُن چھا زانٛہہ ہیس لوٚگمُت؟ ترٛےٚ کَتھ کٔرتو جواب دِیِو. تھٲیِو وۄنۍ نظر, تُہۍ چھِو دَپان أسۍ حظ چھِ پَران, کیٛاہ چھُکھ پَران؟ دیٖنیات, اِسلامیات, کیٛاہ چھُکھ پَران؟ اِختِلافیات, کیٛاہ چھُکھ پَران؟ کَمپیرِٹِو سٹیڈی کَران, کیٛاہ چھُکھ پَران؟ پھِک پَران, تُہۍ چھُوا ییٚتہِ؟ سُہ ہیٚکہِ نہٕ پٔرتھٕے کینٛہہ ییٚمۍ نہٕ پَران آسہِ پوٚرمُت. ییٚلہِ وۄنۍ پَیہِ تیٚلہِ چَلہِ, تھٲیزیو یاد, تیٚلہِ چَلہِ. بُنیاد کیٛاہ چھُ؟ ممبا کیٛاہ؟ مصدر کیٛاہ؟ مبدا کیٛاہ؟ تۄہہِ چھا سمجھ یِوان؟ اَتھ قۄرانَس نِش کوتاہ ٲسۍ دوٗر. ناراض گٔژھزیو نہٕ اگر أسۍ پنٛنیو مجالِسو منٛزٕ شینہِ لہ پَرن والیو منٛزٕ پرٛٮ۪تھ مجلِس منٛز جوان تُلوکھ تھوٚد, ؤنِو کٔمِس چھُ صحیح قۄران تَگان پَرُن؟ ؤنِو بے عزت گژھو نہٕ أسۍ؟ تَلہ کَتھ کٔرِو. تَمے چھُس بہٕ جوانَن وَنان, مےٚ مہٕ کٔر اَتھَس مۄنۍ, مےٚ مہٕ تُل بوٗٹھ, مَسا دِ میون ناو نارٕ, مَمَن قدم بَڑاو, یہِ بہٕ وَنان چھُس ہے تی کَر. تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مےٚ چھِنہٕ تعٲریٖف ضوٚرَتھٕے. اُلٹ صوبہٕ وَنان, کٔرِو لیکھٕ, کٔرِو ہو, مگر تی کٔرِو یِم زَن وۄنۍ چھُس پانَس خٲطرٕ کٔرِو تی. سَمٕج چھا یِوان؟ قۄران ؤنِو بَڑِ. یۄس مےٚ آیتِ مُبارکہ تۄہہِ برونٛٹھ کَنۍ پٔر, ییٚمِس اَمِچ وضاحت تفسیٖر آسہِ بوزُن, صُبحٲے راتٕکۍ 3:30 ٹھیٖک چھا؟ بیٚیہِ یُس مےٚ اَتھ منٛز حدیث پاک پوٚر بَروایتِ فاروق تہِ اعظم رضی اللہ عنہ, اَمِچ وضاحت تہِ بوزِ سُہ راتہٕ کِس بیانَس منٛز. أسۍ پَکو برونٛٹھ. گۄڈنٮ۪تھ چھُس بہٕ تۄہہِ یَژھان ہیٚس دیُن, گۄڈنٮ۪تھ وارٕ بوٗزِو, گۄڈنٮ۪تھ چھُس بہٕ یَژھان ہیٚس دیُن, أسۍ کیٛاہ حظ ناوٕ کِنۍ اہل حدیث کیٛاہ حظ ناوٕ کِنۍ, دیوبندی حضرات کیٛاہ حظ ناوٕ کِنۍ, جماعتِ اسلٲمی حضرات کیٛاہ حظ ناوٕ کِنۍ, أسۍ کیٛاہ ناوٕ کِنۍ؟ کَتھ سَمجھزیو, کَتھ سَمجھزیو, یہِ کیٛاہ وجہ؟ سون مُقدس کِتاب چھُ قۄران. بہٕ کیٛاہ وَنہٕ, یہِ سَمجھزیو, سٲنۍ مُقدس کِتاب کیٛاہ چھُ؟ حدیث کَمہِ منٛز درٛاو؟ سُنت کَمہِ منٛز درٛاو؟ فِقہ کَمہِ منٛز درٛاو؟ تمام علوٗم کَمہِ منٛز درٛایہِ؟ ییٚتہِ چھُوا؟ یہِ کیٛاہ وجہ چھُ, مگر تۄہہِ اکھ سوال, یہِ کیٛاہ وجہ اَسہِ چھُ قۄرانَس پٮ۪ٹھ ایمان؟ ایمان ٲسِتھ چھِنہٕ أسۍ قۄران کٮ۪ن احکامن پٮ۪ٹھ عمل کران کینٛہہ, تلاوت نہٕ کران کینٛہہ, قۄرانَس نزدیٖک نہٕ گژھان کینٛہہ, تہٕ یہِ کیٛاہ وجہ چھُ؟ کُفار ٲسۍ قۄران بوٗزِتھ ایمان اَنان. کیٛاہ وجہ چھُ؟
اگر جوان یہ نا کت نزدیک ابتدا کر تلاوت پہ کت پہ تلاوت پہ ابتدا کر اتے پہ جوان یہ نا قرآن نتیج نیری وقت وات گسن تمام برائی اس مزدور بی صحیح دین اس سمجھ بی بنو اس یک کیا بنو یہی چھ وجہ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صوبن تھو پنس تحریکس ناو تحریکی منہاج القرآن منہاج القرآن دی بیوگرافیکل مین آف دی سینچری شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری امس فسٹ ایئرس مز دسگیر ونی پیر امس فسٹ ایئرس مز دسگیر ون ہوشی پیر اللہ اکبر اللہ اکبر